رۄخصت ہٮ۪وان، بیٚیہِ چھِ بخشش تہِ منٛگان۔ اَسہِ گژھِ بخشش تھاوٕنۍ۔ انشاءاللہ، أسۍ چھِ وعدٕ تۄہہِ سۭتۍ کران، یوٚتَتھ واتو، انشاءاللہ تُہُنٛد سلام واتناوو امام حسینس۔ السلام علیک یا ابا عبداللہ وعلی الارواح التی حلت بفنائک، علیک منی سلام اللہ ابدا ما بقیت وبقی اللیل والنہار، ولا جعل اللہ آخر العہد منی لزیارتکم۔ کٔرِو سٲری سلام۔ ییٚتھی چھُ واللہ، یہِ چھُ میون اعتقاد، ییٚتھی چھُ دستخط گژھان۔ اگر کٲنٛسہِ کربلا چھُ گژھُن، یہِ چھُ کربلا، یہِ محمد چھُ کربلا۔ ییٚتھی کرنٲیِو دستخط۔ دِیِو صدا، السلام علی الحسین وعلی علی ابن الحسین وعلی اولاد الحسین۔ انشاءاللہ تُہۍ تہِ کٔرِو زیارت، یِم تہِ کرن، مگر بہٕ وَنہٕ تۄہہِ اَکُے جملہٕ۔ أسۍ یُتھُے واتو، اَتہِ وٕچھو روضہٕ تہِ انشاءاللہ، اَتہِ وٕچھو حرم حسین تہِ۔ اما سون زُو لٔگِن جناب زینبس۔ ییٚمۍ زیارت کٔر بٲیِس، کتھ کٔر نہٕ زیارت؟ تتھ بدنس یتھ نہٕ سرٕے اوس، تتھ بدنس یتھ زخمٕے یٲتۍ ٲسۍ، أتھۍ بدنس کٔرٕن زیارت تہٕ ودان چھےٚ، آہ بایو۔ واسا بُتھ وٕچھنہِ آیہِ سٲری۔ آے مےٚ چھُ ناو شام گژھُن۔ کورٮ۪ن کیٛاہ کرٕ؟ ؤنِو عزادارو، جناب زینب سٕنٛزِ اَتھ اسیٖری کرو لیل۔ وۄتُس بنا جناب۔ فرمووُن جناب زینب نہِ امارٕ۔ خدایا، شفیع چھے دُکھ لَتہِ جناب زینب۔ یِم ییٚتٮ۪تھ چھِ، یِمن کر جلدی امام حسینٕچ زیارت نصیب۔ ییٚتٮ۪تھ یَس حاجت چھُ، تَس کر حاجت روا۔ کینٛہہ چھِ بیمار، خدایا، حسین نہِ امارٕ درٛاے، یِمن کر دادٮ۪ن دوا۔ مگر ؤنِو نا جناب زینبس سۭتۍ۔ ووٚنمس، سر کتہِ چھُے بایو؟ بس بُتھ وٕچھے بیٚنہِ لٲگۍ۔ کِژھ زیارت کٔر جناب زینبن، ژےٚ وٕچھنہٕ۔ قیامس تام پھِرُن تھوکھم بایو، پکوٕنۍ لوٗکھ ما دپن مُسٲ۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا مظلوم۔ خدایا، نومن حاضرینن ہٕنٛدۍ حاجات تھاو روا۔ صالح عطا۔ خدایا، سون سفر کٔرۍ زِ بے خطر۔ خدایا، سانٮ۪ن گۄنہن کر غفران۔ از نارِ جہنم کر آزاد۔ بہشت کر نصیب۔ شفاعت محمد آل محمد کر نصیب۔ اموات حاضرین کرو غریق بحر رحمت۔ بعض مرحومین کرو غریق بحر رحمت۔ تِمن سانہِ ہٕنٛز قبر کر پُر نور، روح تِہِنٛدۍ کر مسرور، بحرمت الثواب الفاتحہ۔ بس گٔے امام حسین بدرس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ بدرس نِش گٔیہِ، آلو دیُتنَس، اے میانہِ بایہِ، وَلہٕ بہٕ درٛایسَے، وَلہٕ بہٕ درٛایسَے، مےٚ کٔرِتھ امانت حوالہٕ جناب سکینہ۔ بہٕ کیٛاہ کرٕ أمِس شابدار؟ یہِ چھے ژھانٛڈان ژےٚ۔ یہِ چھِ وَنان صرف میانہِ بابہٕ، مےٚ ہاو تہٕ اَکُے دیٖدارا۔ جناب زینب وَنان پنٛنِس بٲیِس، میانہِ بایہِ، ژٕ مدیٖنُک بادشاہ چھُکھ، ژٕ دیٖنہِ دُنیاہُک بادشاہ چھُکھ، آز چھُکھ مُسافِر پٲٹھۍ ڈولان۔ وَلہٕ میانہِ بایہِ، بہٕ کیٛاہ کرے، بہٕ درٛایسَے شام۔ یِم یَپٲرۍ پَکَن کیٛاہ وَنَن؟ چھُ وٕنکیٚس مہمان ٲٹھمِس امام سٕنٛدۍ۔ ییٚلہِ تہِ تُہۍ گرِ زیارت چھِو کران، دپان چھِو، "السلام علیک یا غریب الغربا۔" یعنی یہِ الفاظ پھِرتھٕے چھِ دگ وۄتھان أکِس شیعس، أکِس مومنس۔ وۄنۍ کٔرِو تُہۍ انداز، تُہۍ چھِو أمسٕے غریب الغربا سٕنٛدِس دربارس منٛز آمٕتۍ۔ کِتھ کٔنۍ گٔژھِو أمِس برونٛہہ کُن؟ اَکٕے کٲم، اَکٕے کٲم۔ کیٛاہ گٔژھ سٲنۍ سلام کر قبوٗل؟ اگر سلام قبوٗل گٔے، حاجت گژھن روا۔ پتہٕ چھُنہٕ تۄہہِ منٛگنٕچ ضوٚرتھ کینٛہہ۔ گۄڈٕنِچ کٲم یۄس زن گژھِ، اوٚتَتھ اَژٕ بہٕ، یہِ آگ گژھِ مےٚ مَٹہِ ہیوٚن، یہِ گژھِ میٛٲنۍ سلام قبوٗل کَرٕنۍ۔ کیٛازِ یہِ امام چھُ پانہٕ فرماوان، یُس میٛٲنۍ زیارت کَرِ، ییٚلہِ ییٚمہِ دُنیا یہِ زوار مارِ، ترٛٮ۪ن جایَن کَرَس بہٕ زیارت۔ یعنی یہِ یی اَکہِ لَٹہِ مےٚ زیارت کَرنہِ، مگر مَرنہٕ پَتہٕ کَرَس بہٕ ترٛٮ۪ن جایَن زیارت۔ توے چھِ أسۍ وَنان، مغیث الشیعة الزوار فی یوم الجزا۔ یُس قیامتٕکۍ دۄہ ترٛٮ۪ن جایَن أمِس پنٛنِس زوارَس زیارت کَرِ۔ خۄدا تُلِن اَسہِ تِمنٕے زوارَن منٛز۔ وۄنۍ کیٛاہ، وۄنۍ دیُتُم یاد أمۍ، حضرت زینبس ہِش زوار چھُنہٕ پٔزۍ پٲٹھۍ کانٛہہ۔ یعنی آز چھُو تُہۍ وٕچھان، حرم چھُ، روزٕ چھِ، مگر جناب زینبن کیٛاہ وٕچھ؟ أمۍ وٕچھ سُہ بدن یتھ نہٕ سرٕے اوس۔ أمۍ وٕچھ سُہ بدن یتھ 1950 زخم ٲسۍ۔ یہِ ٲس صرف فریادٕے دِوان۔ تہٕ بہٕ بوزہا کیٛاہ فریاد؟ آہ بایو، بہٕ کتھ زیارت کرٕ؟ اے زوارو، زیارت چھِ یِوان بُتھِس کرنہٕ۔ جناب زینبن کتھ کٔر زیارت؟ ووٚتُس بنان جناب زینب۔ ہے، ہے۔ بیٚیہِ کران سہل گژھِ نہٕ زانُن مقامِ جناب زینب۔ یہِ چھُ ٲٹھِم امام، یہِ چھُ معصوم۔ مگر دپان، اَسہِ سا چھُ تمنا اکھ۔ کیٛاہ؟ یُس فخر خالقن جناب زینبس عطا کوٚر۔ سُہ فخر کیٛاہ؟ یِہوٚے ٲٹھِم امام فرماوان، دپان، أمۍ واتنوو کربلا گرٕ گرٕ۔ اے واہ ویلا۔ أمِس ہسا چھُ یہِ فخر، أمِس چھُ یہِ اعزاز حٲصِل۔ کیٛاہ؟ یہِ چھےٚ گۄڈٕنِچ عزادار امام حسین۔ تُہۍ وٕچھِو پانے عزادارس کیٛاہ چھِ شرم۔ یِہوٚے جناب زینب چھےٚ ودان، مےٚ چھُنہٕ شام گژھُن میانہِ ووٚتُس بنان۔ اے حسین بایی، ژےٚ چھے ساروی لل ترٲومٕژ۔ ژےٚ آیے نہٕ ہوٚنٛڈ وَدنہٕ، ژےٚ میٖجی نہٕ مرنٕنۍ ترٛیش، ژٕ پھِرُکھ نہٕ کٲنٛسہِ شاندٕ۔ مےٚ وَن تہٕ کُس یی سُہ پھِری ژےٚ شاندٕ؟ مےٚ ٲس اُمید کس ہٕنٛز؟ جناب عباس سٕنٛدۍ۔ اَسہِ تہِ چھَنا اُمید، یہِ چھُنا باب الحوائج حضرت عباس۔ مگر یُس ییٚتٮ۪تھ چھُ دہان مُژریو، نتہٕ بہٕ یَس عباس۔ کیٛاہ روٗد پھِرُن جناب زینبس ژےٚ وٕچھنہٕ؟ اگر آز تہِ یہِ اوٚش أچھنٕے منٛز روزِ، تیٚلہِ کیٛاہ فٲیدٕ یور یِنُک؟ أسۍ چھِ آمٕتۍ اَوَے۔ یہِ آقا، اَسہِ چھُنہٕ کٕہٕنۍ عمل۔ یہِ چھُ چونُے دسترخوان۔ گۄناہ گار تہِ چھُ آقا میانہِ دربارس منٛز۔ ڈٲلۍ چھِ اَسہِ اوٚش امام حسین ناوٕ۔ اگر آز تہِ اوٚش نیرِ نہٕ، تیٚلہِ کر نیرِ ژےٚ وٕچھنہٕ؟ ییٚلہِ یہِ مصرٕ پھِرِو، اکھ کٔرِو ہدیہِ گۄڈٕ امام حسینس، مگر یہِ مصرٕ ییٚمِس غریٖبس تہِ کٔرۍزیو ہدیہِ۔ تتھ چھُ وجہ، اگر امام حسین مسافرٕے اوس، توٚپتہٕ ٲسٕس جناب زینب۔ مگر یہِ مسافر وٕچھِو کتہِ چھُ، مدیٖنہٕ پٮ۪ٹھ کوتاہ چھُ دوٗر خراسان۔ دپان أمِس اوس نہٕ کٕہٕنۍ شانس قدم ساتن۔ کِتھ کٔنۍ ودیوس تِم ما دپن بایو۔ یتھ سلامہِ کٔرۍزِ اجابت عطا۔ خدایا، اَسہِ چھُ وتہِ وتہِ مومنو التماس دعا کوٚرمُت۔ ییٚتٮ۪تھ تہِ چھِ بیمار، خدایا، یہِ چھُ غریب الغربا سُنٛد بارگاہ، اتہِ چھُنہٕ خٲلی کٕہٕنۍ نیران۔ یہِ گژھِ آسُن بدقسمت انسان یُس اتہِ خٲلی نیرِ۔ توٚتام نیٖرزیوس نہٕ۔ یِتھ کٔنۍ تۄہہِ مژر تگہِ لاگُن لاب امامس۔ کٕہٕنۍ غم چھُنہٕ، امام چھُ بوزان۔ توٚتام ؤتھۍزٮ۪س نہٕ تھوٚد۔ دوٚپُس، اکھ بے دوٗرِ پٮ۪ٹھ آس۔ ژےٚ چھا خٲلی نیرُن؟ ژٕ چھُکھ یی کران؟ ژٕ چھُکھ دروازٕ پٮ۪ٹھ خٲلی کران؟ اگر چانہِ دروازُک دستوٗر یی چھُ، تیٚلہِ نیرٕ بہٕ خٲلی۔ اما ژٕ چھُکھ فرزندِ زہرا، ژٕ چھُکھ فرزندِ امیر المومنین۔ تِمو کوٚڑ نہٕ دروازٕ پٮ۪ٹھ زانٛہہ کانٛہہ خٲلی۔ یِنہٕ حض کانٛہہ خٲلی نیرِ، یا اللہ، ییٚمہِ دربار منٛز کٔرۍ أسۍ بااُمید۔ توٚتام کٔرۍزٮ۪ن ییٚتہِ، یوٚتام نہٕ سانٮ۪ن گۄنہَن گژھِ گُزران۔ بیمارن دادٮ۪ن دوا، یِمن نہٕ اولاد، یِہٕنٛزٕ کۄچھِ خٲلی۔ شفیع چھُ یِہوٚے امام رضا۔ خدایا، تِمن کر اولاد عطا۔ یتھ سفرس کر حفاظت۔ سون سفر کر بے خطر۔ آمین۔ وۄنۍ کر اَسہِ اتحاد و اتفاق عطا۔ اکھ أکۍ سُنٛد محبت عطا۔ اَمے نیت۔ گۄڈٕنِچ لٹہِ ییٚلہِ اَژُن چھُ آسان، اَتھ پروگرامس روٗزِو تُہۍ ماتحت۔ صُبحُک پٮ۪ٹھ چھُو تُہۍ آزاد، یَس یِتھ کٔنۍ تۄہہِ گژھُن۔ آز ماتحت اذنِ دخول سۭتۍ پَرو، زیارت تہِ پَرو سۭتۍ، پَتہٕ ترٛاوو تُہۍ أسۍ یَلہٕ اِنشاءاللہ۔ یہِ چھِ پتہ یہِ کَمہِ خٲطرٕ چھُ؟ یہِ چھُ امام رضا علیہ الصلوۃ والسلام سٕنٛدِ لنگرُک سُہ غذا، یُس تۄہہِ اللہ تعالیٰ ہن قسمت نصیب کوٚرمُت چھُ۔ ٹھیٖک، بسم اللہ۔ کرتے ہیں اہل عزا، آہ و بکا مولا رضا، آہ و بکا مولا رضا۔ کرتے ہیں اہل عزا، آہ و بکا مولا رضا۔ غم شبیر بھی ہے تیری عطا، مولا رضا، مولا رضا۔ کربلا کرنے لگی آہ و بکا مولا رضا۔ میرے اشکوں سے بھی آتی ہے صدا مولا رضا۔ محمد و آل محمد صلوات۔ یا اللہ۔ پروردگارن چھِ یِم سٮ۪ٹھاہ عظیٖم تھٲومٕتۍ۔ کۭتیاہ عظیٖم؟ قرآنس منٛز چھِ آیتی، یا ایھا الذین آمنوا لا تدخلوا بیوت النبی الا ان یؤذن لکم۔ اے ایمان انن والیو، نبی سُنٛد۔